السلام علیکم ناظرین، شام چہِ 7 بجے تہٕ کٲشُر خبرنامہٕ ہٮ۪تھ چھُس بہٕ ساحل امیٖن تُہنٛدِس خدمتس منٛز حٲضِر۔ تہٕ خبرن ہُنٛد تفصیٖل زاننہٕ برٛونٛہہ اکھ نظر أزچٮ۪ن خاص خاص خبرن پٮ۪ٹھ۔ یِنہٕ والٮ۪ن 4 رٮ۪تن منٛز یِیہِ کٔشیٖرِ مُلکہٕ کٮ۪ن دوٚیمٮ۪ن حِصن سۭتۍ رلاونہٕ۔ چناب کٔدلٕکۍ لوٲزمات پوٗرٕ سپدن سۭتۍ واتہِ جموں کٔشیٖرِ ہٕنٛدٮ۪ن لوٗکن سٮ۪ٹھٲے راحت، مرکزی وزیٖر۔ دربار موٗ دوبارٕ بحال کرنٕچ جوٚمہِ کیو لوٗکو طرفہٕ کرنہٕ آمٕژ منٛگ۔ وزیر اعلیٰ سٕنٛزِ رہٲیش گاہ پٮ۪ٹھ جوٚمِس منٛز میٹنگ دوران امہِ حوالہٕ کتھن دِنہٕ آمُت دل۔ جنرل لائن ٹیچرن ہٕنٛز بھرتی حوالہٕ سرکار سنجیدٕ، بھرتی عمل برونٛہہ پکناونس حوالہٕ غور خوض جٲری، سکینہ یتوٗ۔ تہٕ وادی منٛز نارٕ وٲرِداتن دوران رہٲیشی ڈھانچہٕ خٲکِستر سپدنُک سلسلہٕ بدستوٗر جٲری۔ چک ناگام کۄلگٲمِس منٛز تازٕ وٲرِدات، ژور رہٲیشی مکان، ترٛےٚ گٲو خان تہٕ اکھ آنگن واڑی سینٹر خٲکِستر۔ تہٕ ناظرین، پیش چھُ خبرن ہُنٛد تفصیٖل۔ لوک سبھاہس منٛز چھُ آز ریلوے امینڈمنٹ بل 2024 کِس بحثس دوران مرکزی وزیرن ایوانس ووٚنمُت زِ ریل سروس مزید بہتر بناونس حوالہٕ چھِ پٔتمٮ۪ن کینٛژن ؤرین دوران سنجیدٕ قدم تُلنہٕ آمٕتۍ، یُتھ زن نہٕ یہِ سفر کرن والٮ۪ن لوٗکن کُنہِ قٕسمٕکۍ مُشکِل ویترٕنۍ پٮ۪ن۔ ییٚلہِ زن تِمو ووٚن زِ جموں کٔشیٖرِ منٛز تہِ چھُ اکھ بوٚڑ پروجیکٹ مُکمل سپدنس قریب، یُتھ زن وادی تہِ مُلکہٕ کٮ۪ن دوٚیمٮ۪ن حصن سۭتۍ رلاونہٕ یِیہِ۔ نارتھ ईस्ट के करीब करीब मैं डिटेल में भी इस पे चर्चा रखूंगा, किस तरह से हर एक राज्य में नॉर्थ ईस्ट में रेलवे का विकास हो रहा है। जम्मू कश्मीर की जो वर्षों से हमारी डिमांड थी, वो कनेक्टिविटी संपूर्ण होने को आई, प्रोजेक्ट संपन्न होने को आया। और अध्यक्ष जी, वर्षों से जिस ड्रीम प्रोजेक्ट की देश को आकांक्षा थी, इच्छा थी, प्रतीक्षा थी, कश्मीर का प्रोजेक्ट जो कि कश्मीर से कन्याकुमारी भारत एक है, श्रेष्ठ है, इसको जोड़ने वाला है, वो आज रेडी हो गया है। टेस्टिंग और सारे सेफ्टी सर्टिफिकेशंस उसके चल रहे हैं। आगामी 4 महीने के अंदर अंदर इस पे गाड़ी चलेगी और ये भारत की एक बहुत बड़ी उपलब्धि होगी। अध्यक्ष जी, मैं मान्यवर विपक्ष के सांसदों को भी निवेदन करूंगा, आप भी एक बार पीठ थपथपा के कश्मीर के निवासियों को आशीर्वाद दें, उनको भी आप बताएं कि आप भी उनके साथ। अध्यक्ष जी, अटल जी ने, अध्यक्ष जी, मैं कहना चाहूंगा, अध्यक्ष जी, मैं बताना चाहूंगा, एक बहुत अच्छा फैक्ट है। बैठिए हुड्डा जी, मैं आपको फैक्ट दे दूं, आपको फैक्ट मैं दे दूंगा अध्यक्ष जी, आपको मैं फैक्ट्स दे दूंगा। कैबिनेट नोट कब पास हुआ तो मैं बता दूंगा आपको। अध्यक्ष जी, एक अच्छा फैक्ट मैं बताना चाहूंगा। चिनाब का जो ब्रिज है, चिनाब का जो ब्रिज है, इस ब्रिज के, ये ब्रिज 359 मीटर ऊंचा है। अध्यक्ष जी, ये एफिल टावर को अगर हम कंपेयर करें, एफिल टावर से 35 मीटर टॉलर है चिनाब का ब्रिज। काश आपके मन में भी कुछ खुशी होती, अच्छा लगता। होता होगा, दिखाता नहीं है। جوٚمِس منٛز چھِ آز وزیر اعلیٰ عمر عبداللہ سٕنٛزِ رہٲیش گاہ پٮ۪ٹھ سول سوسائٹی ہٕنٛزِ میٹنگ ہُنٛد ساز کرنہٕ آمُت، یتھ منٛز کابینہ وزیرو علاوٕ مُختٔلِف انجمنن سۭتۍ وٲبستہٕ لوٗکو شرکت کٔر۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ وفدن منٛز شٲمِل لوٗکو طرفہٕ کیا مسلہٕ وۄتلاونہٕ آیہِ، تتہِ چھُ وزیر اعلیٰ ہن تِمن یقین دیُتمُت زِ تِہنٛدِ طرفہٕ وۄتلاونہٕ آمٕتۍ مسلہٕ أنٛزراونس حوالہٕ یِن سنجیدٕ قدم تُلنہٕ۔ ییٚلہِ زن ذرائع ابلاغس سۭتۍ کتھ کران عمر عبداللہن ووٚن زِ تاجرن، صنعت کارن ہٕنٛدۍ مسلہٕ أنٛزراونس تہٕ جوٚمۍ صوبٕچ تعمیٖر ترقی یقینی بناونس حوالہٕ چھُ یِژھن میٹنگن ہُنٛد ساز کرنہٕ یِوان، یُتھ زن اتھ منٛز آسٲنی سپدِ۔ ییٚلہِ زن تِمو ووٚن زِ میٹنگ دوران چھُ دربار موٗ دوبارٕ بحال کرنہٕ کِس ضروٗرتس پٮ۪ٹھ زور دِنہٕ آمُت تہٕ جموں کشمیر سرکار چھِ امہِ حوالہٕ سنجیدٕ تہٕ یِنہٕ وٲلِس وقتس منٛز یِیہِ یہِ دوبارٕ بحال کرنہٕ۔ सोच ये है कि नामुमकिन है हम लोग जो आज हुकूमत में बैठे हैं, हमें हर चीज़ की खबर फौरी तौर मिले। हुकूमत के फैसले होते हैं, उन फैसलों का लोगों पे असर पड़ता है। अब फैसला लेने के बाद क्या असर सही रहा या गलत रहा, उसके लिए बीच-बीच में फीडबैक लेने की ज़रूरत है। हुकूमत के सिस्टम के अंदर सही फीडबैक हासिल करना कभी मुश्किल हो जाता है, क्योंकि अक्सर बेशतर आपको फिर वो लोग मिलते हैं जो सिर्फ आपकी तारीफ करना चाहते हैं। लेकिन जब सिविल सोसाइटी की इस तरह मीटिंग होती है, आम तौर पे यहाँ लोग बिना किसी एजेंडा के आते हैं और अपना फीडबैक, अपने सजेशंस, अपने सुझाव रखते हैं, जिनका फिर हमें फ़ायदा होता है। तो इस मीटिंग की यही कोशिश थी और यही मकसद था कि सिविल सोसाइटी के मेंबरों के साथ मिल बैठ के इनसे फीडबैक लिया जाए, इनसे सजेशंस लिए जाएं और उन पे अमल हो। तो आगे भी होंगी सर ये मीटिंग्स? उम्मीद, और जैसे मैंने मीटिंग के दौरान कहा है, साल में कम से कम दो बार जो है ये मीटिंग बुलाई जाएगी, जम्मू में भी, कश्मीर में भी, एक मीटिंग गर्मियों के महीनों में और एक सर्दियों के महीनों में। तो आज सर क्या काफी इश्यूज उठे हैं यहाँ? बहुत से इश्यूज उठे, लेकिन मुमकिन नहीं होगा कि एक-एक का हम आपको जवाब दें। लेकिन जैसे मैंने मीटिंग के दौरान कहा, हर किसी इशू को यहाँ नोट किया गया है, उसमें अब एक्शन टेकन रिपोर्ट के हवाले से अगली मीटिंग में पार्टिसिपेंट्स को बताया जाएगा कि हमने क्या किया, क्या नहीं किया। सर, दरबारमुख का काफी जिक्र हुआ मीटिंग के दौरान। हुआ ना, और है इशू, समझ में नहीं आता ये इशू इलेक्शन में क्यों नहीं आया। इलेक्शन के बाद ही दरबारमुख का इशू जो है वो उभरना शुरू हुआ, लेकिन हमने अपने मंशूर में भी और बार-बार मीटिंगों में ये यकीन दिलाया है कि ناظرین، خبرنامس منٛز چھُ تُہُنٛد دُبارٕ خٲر مقدم تہٕ پیش چھُ مزید خبرن ہُنٛد تفصیل۔ کابینہ وزیر سکینہ یتوَن چھُ میٹنگ حوالہٕ کتھ کران ووٚنمُت زِ میٹنگ دوران چھِ لوٗکو طرفہٕ پنٕنۍ مسلہٕ وۄتلاونہٕ آمٕتۍ، یُتھ زن یِم مسلہٕ أنٛزراونس حوالہٕ سرکار طرفہٕ قدم تُلنہٕ یِن۔ ییٚلہِ زن تِمو اتھ موقعس پٮ۪ٹھ ذرائع ابلاغس سۭتۍ کتھ کران جنرل لائن ٹیچرن ہٕنٛزِ بھرتی حوالہٕ ووٚن زِ سرکار چھِ اتھ پٮ۪ٹھ سرن سونچان، یُتھ زن کانٛہہ وتھ ژھانڈنہٕ یِیہِ۔ क्यों नहीं, अगर आप ध्यान रखते होंगे न्यूज़ पे तो अभी बहुत पोस्ट निकली हैं, बहुत सारे रिक्रूटमेंट बोर्ड्स को रेफ़र किया गए हैं पोस्ट्स को। उसके अलावा बहुत सारे DPCs जो हैं वो की गई हैं और उस पे भी देखा जाएगा, एग्जामिन किया जाएगा क्या पॉसिबल हो सकता है, क्या मुमकिन हो सकता है, उसको ज़रूर किया जाएगा। पता है कुछ और है, मैंने पहले ही बोला है, डिस्कशन हुआ बड़े अच्छे माहौल में, बहुत सारे तजुर्बेकार जो हमारे सिविल सोसाइटी के मेंबर्स हैं, उन्होंने अपने-अपने तजुर्बे के मुताबिक अपने सजेशंस दिए हैं सरकार को और इंशाल्लाह ऑनरेबल चीफ मिनिस्टर साहब ने सारे सजेशंस सुने, बहुत अच्छे माहौल में डिस्कस हुआ, बहुत अच्छे माहौल में। کابینہ وزیر جاوید احمد رانان چھُ میٹنگ حوالہٕ کتھ کران ووٚنمُت زِ میٹنگ دوران چھُ دربارموس حوالہٕ کتھن دل دِنہٕ آمُت، ییٚلہِ زن وفدن منٛز شٲمِل لوٗکو طرفہٕ منٛگ کرنہٕ آیہِ زِ دربارمو گژھِ بحال کرنہٕ یُن، یُتھ زن جوٚمہِ کٮ۪ن تٲجرن تہٕ دوٚیمٮ۪ن لوٗکن تہِ راحت واتہِ۔ سب سے بڑی بات تو یہاں دربار مئو کو لے کے ہوئی، اور کیونکہ دربار مئو جو ہے ایک صدیوں کا ایک परंपरा थी, दरबार मऊ होता रहा है। महाराजा साहब के टाइम से दरबार मऊ चल रहा था। ये 5 अगस्त 2019 के बाद जहाँ हमारे साथ और नाइंसाफ़ियाँ हो रही, वहाँ दरबार मऊ को भी बंद कर दिया और पर्टिकुलरली दरबार मऊ से सदियों की पुरानी परंपरा, भाईचारा और अखुवत और प्यार और मोहब्बत का एक रिलेशन जो दोनों यहाँ पहाड़ के उस तरफ और इस तरफ की आवाम को था, वो उसको ख़त्म कर दिया गया एक सोची समझी साजिश के तहत। वो पहली मीटिंग में ही उमर अब्दुल्ला साहब, जब कश्मीर में हमारी कैबिनेट मीटिंग हुई थी पहली बार, उन्होंने वहाँ कैबिनेट मीटिंग ने ही ये इसका अप्रूवल दे दिया था। उमर अब्दुल्ला साहब की क़यादत में जो मीटिंग हुई थी, आज उमर अब्दुल्ला साहब ने अनाउंस किया है 2 दिन पहले ही एक यहाँ चैम्बर ऑफ कॉमर्स की मीटिंग में कि नेक्स्ट टाइम से दरबार मऊ जो है वो फुल फ्लेज दरबार मऊ होगा। आज भी उसी इशू पे बात हुई है, लेकिन दुख इस बात का है कि जो लोग रिस्पॉन्सिबल हैं इस परंपरा को ख़त्म करने में, इस भाईचारे, अखुवत और प्यार मोहब्बत का जो एक ट्रेडिशन चल रहा था सदियों से, उसको ख़त्म करने के लोग जो जिम्मेदार हैं, जम्मू को तबाही के दहाने पे पहुँचाने वाले जो लोग हैं, हम गुजारिश करेंगे जम्मू के लोगों को, हम जम्मू के लोगों को उनसे ضلع ترقیتی کمشنر ورمُل چھُ گلمرگہِ حوالہٕ کتھ کران ووٚنمُت زِ سیاحن ہُنٛد زۄن گلمرگہِ کُن پھِرنس حوالہٕ چھِ انتظامیہ طرفہٕ کیا قدم تُلنہٕ آمٕتۍ، یُتھ زن زیادٕ کھۄتہٕ زیادٕ سیاح گُلمرگہِ واتن۔ ییٚلہِ زن تِمو ونٛدٕ کال نظرِ تل تھٲوِتھ سیاحتی مقام گُلمرگہِ حوالہٕ کتھ کران ووٚن زِ موسمی صورتحال نظرِ تل تھٲوِتھ ییٚتہِ ایڈوائزری تہِ جٲری کرنہٕ چھِ آمٕژ، تتہِ چھُ گُلمرگ تہٕ ٹنگمرگہِ منٛز معقول انتظام کرنہٕ آمُت، یُتھ زن نہٕ ونٛدٕ کالس دوران اتہِ موجود سیاحن کُنہِ قٕسمٕکۍ مشکل ویترٕنۍ پین۔ ہر سال کے جیسے اس سال بھی جو Directorate of Tourism Kashmir along with GDA and District Administration جو نیو ایئر فیسٹیول ہے گلمرگ میں منائے گا، اس کے لیے ساری تیاریاں کی جا چکی ہیں۔ جو ٹینڈرز وینڈرز ہیں وہ آلریڈی اپلوڈڈ ہیں۔ تو ہم آشا کرتے ہیں کہ اس سال بھی جیسے ہر سال کے ساتھ فین فیئر کے ساتھ ایک ایونٹ ہوتا ہے گلمرگ میں، جس میں ٹورسٹ بھی اور ہمارے لوکلز بھی پارٹیسپیٹ کرتے ہیں، جس سے اسپیشلی ٹورسٹ کو ایک ایڈیشنل اٹریکشن ملتا ہے گلمرگ میں، اپارٹ فرام جو سنو ایکٹیویٹیز ہے۔ تو اس کا آلریڈی پلانڈ ہے اور 31st کو وہ ہوگا۔ گلمرگ لائک اینی ٹورسٹ ڈیسٹینیشن، جہاں پہ جس کی بیڈ اویلیبلٹی ہوتی ہے، ایک لمیٹڈ ہے۔ اگر میں گلمرگ کی بات کروں، ہمارے پاس 1000 سے 1200 تک بیڈ اویلیبلٹی ہے۔ تو آبویسلی جب اس سے زیادہ ٹورسٹ آ جائیں گے تو ان کو رومز وہاں پہ اویلیبل یا مہیا نہیں ہو پائیں گے۔ تو اسپیشلی جو ٹورسٹ آتے ہیں ان سے میں ریکویسٹ کروں گا، اگر گلمرگ میں آ رہے ہیں تو ایڈوانس بکنگ کریں، کیونکہ آپ کو پتہ ہے ایک تو نارملی ونٹر کا بھی کراؤڈ رہتا ہے، پلس نیو ایئر کے دن میں ایڈیشنل کراؤڈ رہتا ہے، جس کے لیے بکنگز ایڈوانس میں کرنی چاہیے۔ ایک میں وہ ریکویسٹ کروں گا۔ دوسرا، ریگارڈنگ وہیکلس کے لیے، جیسے میں نے آپ کو پہلے بھی بتایا ہے، ہمارے پاس مور دین اس بار 20 مشینز جو ٹنگمرگ میں ڈپلائڈ رہتی ہے، جو بیسکلی ہمارا جو NT road ہے، ناربل ٹنگمرگ روڈ، اور جو ہماری GT road ہے، اس کو کلیئر کرنے کے لیے ہے۔ اس کے علاوہ جو مینول کلیئرنگ کرتے ہیں سنو کی، نہیں، دیکھیے، اسپیشلی گلمرگ میں ایئر راؤنڈ ڈسٹرکٹ ایڈمنسٹریشن بھی اور انفیکٹ ٹورزم بھی ایونٹس کرتے ہیں۔ انفیکٹ اس سال بھی اگر آپ نے دیکھا ہو، ڈیورنگ الیکشنز جو ہمارا مین سویپ ایونٹ تھا، وہ گلمرگ میں کیا گیا، both for Lok Sabha and Assembly election۔ تو ہماری یہی کوشش رہتی ہے کہ گلمرگ، آپ کو سب کو پتہ ہے کہ not just nationally, internationally بھی ایک فیمس ڈیسٹینیشن ہے۔ تو ہماری بھی کوشش رہتی ہے کہ چھوٹے چھوٹے پروگرامس کر کے اس کو اور ہائی لائٹ کریں، so that it becomes even more popular among all people۔ جیسے آپ کو میں نے بتایا، اس میں ریگولرلی ہم along with GDA tourism activities کرتے ہیں۔ جیسے آپ کو پتہ ہے کہ جو اسپیشلی ٹورسٹ باہر سے آتے ہیں، اسپیشلی کئی بار کیا ہوتا ہے، ٹیکسی ڈرائیورز ان کو ایک دم ایکسیسو فیئرز چارج کرتے ہیں۔ انفیکٹ کبھی کبھی پونی والوں سے بھی ایشو ہو جاتا ہے اس میں، کیونکہ ہمیں انفیکٹ سارے اسٹیک ہولڈرس، اگر آپ بولے ATV ایسوسی ایشن ہو، پونی ایسوسی ایشن ہو، ہماری ٹیکسی ایسوسی ایشن ہو، ان سے بھی بات کی ہے، انہوں نے بھی ایشور کیا کہ اس میں نہیں ہوگا۔ ہاؤایور کئی بار جب ہو جاتی ہیں۔ سیف الدین بٹن چھُ آز مقام وترہلُک دورٕ کوٚرمُت، یتھ دوران تِمو غفار صٲبنِس آستانہِ عالیہس پٮ۪ٹھ حٲضری دِژ۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ تِمو سالانہٕ عرسہٕ کِس سلسلس حوالہٕ کرنہٕ آمتٮ۪ن انتظامن ہٕنٛز سام ہیٚژ، تتہِ چھُ تِمو ووٚنمُت زِ اتھ عرسس منٛز چھِ وادی ہٕنٛدیو مُختٔلِف علاقو پٮ۪ٹھ عقیدت مند یِوان تہٕ یِہوٚے وجہ چھُ زِ تِمو چھُ اتہِ انتظامن ہُنٛد جٲیزٕ ہیوٚتمُت، یُتھ زن نہٕ اور یِنہٕ والٮ۪ن عقیدت مندن کُنہِ قٕسمٕکۍ مُشکِل ویترٕنۍ پین۔ آج میں مقام آ گیا ہوں، اس لیے وتریل مقام کہ غفار صاحب کے جو دن 15 سے شروع ہونے والے ہیں، یہاں لوگ بڑی تعداد سے آتے ہیں دور دور گاؤں سے، اور اس کا وہ دن مناتے ہیں، کلمات پڑھتے ہیں، شب خوانی ہوتی ہے، اللہ تعالیٰ سے سر بسجود ہوتے ہیں اور لوگ آہ و زاری کرتے ہیں اس جگہ مسجد میں ان دنوں۔ تو بہت تعداد میں دور دور گاؤں سے لوگ آتے ہیں، تو اس پورے کشمیر سے۔ تو اس لیے میں پہلے انتظامات دیکھنے آیا کہ یہاں پانی، بجلی، جتنا بھی اس دن کو ضرورت ہے، جتنی بھی ضرورت ہے، چاہے پاور کی، چاہے گاڑیوں کی، چاہے بجلی کی، ان کو پہلے ہی میں بذات خود میں پریس بیان پر، گھر پہ بیٹھ کے بیان بازی پر یقین نہیں کرتا ہوں۔ میں خود مقام آ کے میں نے یہاں جائزہ لیا اور انشاءاللہ افسروں کو ڈائریکشن میں دیتا ہوں کہ وہ اس دن پر جو 15 سے شروع ہونے والے ہیں، اس پر تمام انتظامات رکھیں۔ نوگام سوناواری بنڈپوٗرِس منٛز ییٚتہِ لوٗکن صاف چنہٕ آبچہِ وٮ۪ژھے کِنۍ سٮ۪ٹھاہ مُشکِل ویترٕنۍ ٲسۍ پٮ۪وان، تتہِ چھُ آز member assembly Hilal Akbar Lonen JJM scheme افتتاح کوٚرمُت، یتھ دوران محکمٕکۍ ذِمہٕ دار تہٕ مقٲمی لوٗکھ تہِ اتہِ موجود ٲسۍ۔ اتھ موقعس پٮ۪ٹھ ییٚتہِ لوٗکو طرفہٕ خوشی ہُنٛد اظہار کران وننہٕ آو زِ یہِ سکیٖم شروع سپدنہٕ سۭتۍ واتہِ نوگام تہٕ اتھ أنٛدۍ پٔکۍ علاقن منٛز روزن والٮ۪ن لوٗکن سٮ۪ٹھٲے راحت۔ تتہِ چھُ ممبر موصوفن ووٚنمُت زِ لوٗکن راحت واتناونس حوالہٕ یی پرٛٮ۪تھ کانٛہہ قدم تُلنہٕ، یُتھ زن نہٕ لوٗکن مزید مشکل ویترٕنۍ پین۔ فور کلوز کریے گا، جو بھی اس کی لائبلٹی بنتی ہے اس کو دے دیجیے گا، ہم سٹارٹ۔ خۄدایَس کُن شُکُر أسۍ کران کہِ آز میلیو اَسہِ آب، آز ووت اَسہِ ییٚتہِ آب۔ ناوگام عوامٕکۍ چھِ أسۍ واریاہ شُکُر گُزار۔ تَتھ منٛز چھِ یِوان PRI چھِ یِوان، تَتھ منٛز چھِ اَسہِ علماء کونسل یِوان، اَسہِ چھِ تَتھ منٛز یہِ لُکھ یِوان، یِم باقٕے باقٕے ٲسۍ یا بُزرگ یِوان، تِہُنٛد چھِ أسۍ شُکُر گُزار۔ یا یِم آفیسر چھِ، چاہے PHE وٲلۍ چھِ یا میکنِکل وٲلۍ چھِ، یِم پُلیٖسٕکۍ تہِ شُکُر گُزار، یِمو اَسہِ وِزِ وِزِ ساتھ تہِ دیُت۔ تہٕ بیٚیہِ چھِ أسۍ خاص کر لاسٹ ٹایمَس پٮ۪ٹھ چھِ أسۍ SDM صٲبٕنۍ، ییٚلہِ أسۍ یَتھ دھرنَس پٮ۪ٹھ تُہۍ ٲسِو، یا میٖڈیہٕکۍ چھِ أسۍ یوٗتاہ شُکُر گُزار کہِ ییٚلہِ اَسہِ خاموش پروٹیسٹ کوٚر، تِم وٲتۍ تِمَن کَنہِ کُلٮ۪ن تَل سُمبل۔ یہِ چھُ اَسہِ وارٕ پَتہ کہِ تُہۍ میٖڈیا وٲلۍ وٲتِو اَسہِ تَتہِ تہِ۔ تَمہِ ساتہٕ لوگُکھ شاید اَسہِ ٹیپ تھوٚو اَسہِ چانٹٮ۪ن لٲگِتھ۔ أسۍ ٲسۍ یِتھ پٲٹھۍ، ٲسۍ مظلوٗمَن ہٕنٛدۍ پٲٹھۍ أتھۍ خٲطرٕ کران پروٹیسٹ۔ میٖڈیہٕکۍ تہِ چھِ اَسہِ شُکُر گُزار، یِمو سٲنۍ آواز وِزِ وِزِ اعلیٰ حُکامَن تام وٲژ۔ چھِ اَسہِ پٔتمہِ لَٹہِ جان صٲب تہِ چھِ اَسہِ تَتھ منٛز، یا ییٚمہِ ساتہٕ اَسہِ یِم پایپہٕ تُلنہِ آسہٕ، تٔمۍ دیُت اَسہِ ڈوزرٕ سۭتۍ، دیُت اَسہِ تٔمۍ اَسہِ مدد۔ یعنی کہِ یہِ چھِ مےٚ پانَس پَتہ، ترٛٮ۪ن دۄہَن تھوٚو اَسہِ تٔمۍ JCB یَتَتھ لٲگِتھ، دوٚپُن، "کٔرِو کٲم، کۭژاہ چھو کَرٕنۍ۔" تٔمۍ سٕنٛدۍ تہِ چھِ أسۍ شُکُر گُزار۔ باقٕے بیٚیہِ چھِ أسۍ LG government. SE صاحب بھی آئے ہیں، یہ کیا نام ہے اس کا، شاہد صاحب بھی آئے ہیں، کنسرن جو انجینئر صاحب ہیں۔ اور یہ جو میں کریڈٹ دینا چاہوں گا، یہ محکمے کو جاتا ہے، یہ جو میکنیکل اریگیشن، سول اریگیشن، دونوں نے کوآرڈینیٹلی، اور یہ جو R&B department ہے روڈ کٹ کے لیے، انہوں نے یہ جلدی اس میں، ہاں، نیشنل ہائی وے اتھارٹی کا بھی میں شکر گزار ہوں، PDD کا بھی میں شکر گزار ہوں، تمام ان محکموں میں جس کوآرڈینیشن کے ساتھ انہوں نے یہ کام کیا ہے، بڑا اپریشیبل ہے۔ اور آپ کو پتہ ہے جو میں نے اٹھایا تھا یہ مسئلہ جو دربار میں، پبلک دربار میں، تو میں نے یہ ان کو ڈیڈ لائن دی تھی۔ میں نے بولا تھا یہ 12 تاریخ سے پہلے پہلے یہ کمیشن ہونا چاہیے، روڈ کٹ بھی ہونا چاہیے۔ شکر ہے اللہ کا کہ آج جو مانگ تھی، یہ دیرینہ مانگ جو عوام کی تھی۔ جموں کٔشیٖرِ منٛز ییٚتہِ پٔتمٮ۪ن کینٛژن رٮ۪تن دوران نارٕ وٲرۍداتن منٛز اضافہٕ وٕچھنہٕ چھُ یِوان تہٕ از تام کٔیاہ رہٲیشی ڈھانچہٕ خٲکِستر سپٕدۍ، تتہِ چھُ راتھ شام پٔتۍ چک ناگام دمال ہانجی پورہ کۄلگٲمِس منٛز نارٕ وٲرۍدات پیش آمٕژ۔ وننہٕ چھُ یِوان زِ علاقس منٛز چھُ راتھ شام پٔتۍ اکہِ رہٲیشی مکان منٛز اچانک نار ظٲہِر سپُدمُت، یتھ منٛز مزید ترٛےٚ رہٲیشی مکان، ترٛےٚ گٲو خانہٕ تہٕ آنگن واڑی سینٹر ہٮ۪نہٕ آو۔ یوٚدوَے مقٲمی لوٗکو تہٕ فائر سروس عملہٕ طرفہٕ نارس پٮ۪ٹھ قوبوٗ پراونہٕ آو، تاہم چھُ نارٕ وٲرۍداتس منٛز ژور رہٲیشی مکان، ترٛےٚ گٲو خانہٕ تہٕ اکھ آنگن واڑی سینٹر خٲکِستر سپُدمُت، یتھ دوران اتہِ موجود ساز سامان تہِ نارٕ بُجۍ سپٕدۍ۔ یپٲرۍ ییٚتہِ مقٲمی لوٗکو طرفہٕ مُتٲثرٕ عیالن امداد کرنٕچ منٛگ کرنہٕ آیہِ، تتہِ چھُ سب ڈسٹرکٹ مجسٹریٹن ووٚنمُت زِ امہِ حوالہٕ یِیہِ انتظامیہس مکمل رپورٹ پیش کرنہٕ، یُتھ زن مُتٲثرٕ عیالن بھرپوٗر مدد کرنہٕ یِیہِ۔ جی، میرا نام عبدالرشید کوہلی ہے، سابقہ سرپنچ ہوں یہاں پنچایت حلقہ یاڑی کاسی کا۔ یہ چک ناگام کا علاقہ DH پورہ کے تحت پڑتا ہے اور آج شام تقریباً 8 بجے یہاں پر اچانک آگ نمودار آ گئی ایک گاؤ خانہ سے، اور جبکہ وہاں سے آگ نے پوری لپیٹ میں اپنے تین چار فیملیوں کو لے لیا۔ اس میں ایک آنگن واڑی سینٹر بھی ہے۔ اب ان بیچاروں کا کوئی سہارا نہیں اللہ تعالیٰ کے بغیر ہے۔ میں گورنمنٹ سے ریکویسٹ کرتا ہوں، ہاتھ جوڑ کے مؤدبانہ گزارش کرتا ہوں، ضلع ایڈمنسٹریشن ہو چاہے تحصیل ایڈمنسٹریشن ہو یا کہ MLA نور آباد، کیبنٹ منسٹر سکینہ جی سے ہماری مؤدبانہ گزارش ہے کہ ان فیملی کا کچھ نہ کچھ کیا جائے، کیونکہ آج جیسے آپ جانتے ہیں کہ اوپر سے برف بھی پڑنے کے لیے تیار ہے، ابھی ان کی رہائش۔ شام کو، رات کے تقریباً 9 بجے کے قریب جو یہاں آگ کی واردات ہوئی ناگم ایریا میں، تو اس میں چار مکانات جو ہے، وہ اس کی آگ کی زد میں آ گئے۔ اس کے ساتھ ساتھ کاؤ شیڈ بھی ان کے تین ہیں۔ تو اسی وقت جو ڈسٹرکٹ ایڈمنسٹریشن نے، جو ہمارے جو ہنگامی حالات میں DK مرگ، DH پورہ، ایون کلگام سے بھی فائر اینڈ ایمرجنسی سروس جو ہماری، جو ان کی گاڑیاں ہیں، وہ یہاں پہنچ گئی اور یہاں آگ بجھانے میں اہم رول ادا کیا۔ اس کے تہٕ ناظریٖن، أتھۍ سۭتۍ ووت کٲشُر خبرنامہٕ اَنٛد۔ دِیِو اِجازت، خۄدایَس حوالہٕ۔